ہمیشہِ ییٚلہِ زنان مۄہنیو بس خبر کوتاہ چھِ کٔرۍتن مۄہنیو، تٔمِس چھَنہٕ مُجرٲیی۔ اگر أسۍ چھان آسو، بُرس 50 بوہرِ آسن، دپان نہ دارِ دروازٕ بنٲیِو۔ وۄنۍ کِتھ پٲٹھۍ؟ گٮ۪وُن گوٚو یِہوٚے، تُہۍ بیٖٹھوٕ برقرار، پانہٕ چھو لیمپہٕ پٮ۪ٹھ۔ آہا۔ ہے، گٮ۪ونٕے کھوٚت۔ اہن، ییٚلہِ نہٕ تُہۍ ہِلیوٕ تہٕ گٮ۪وُن کیٛاہ کھَسہِ؟ حضرت، وۄنۍ کھٔژ مےٚ تُہٕنٛز شرارت، وۄنۍ کھولہٕ بہٕ کھاتہٕ اصلی۔ وۄنۍ چھِ لڑٲے۔ مےٚ ہسا سٲرسٕے۔ ییٚلہِ مُلٲزِم چھُ فٔسٹَس پٮ۪ٹھ تنخواہ رٹان، دَپان چھَس زنان، وۄنۍ چَکو لِپٹن چاے کِنہٕ نُنہٕ چاے؟ اما ییٚلہِ تنخواہ چھُس مۄکلان، أمِس گژھان اُدھم پورُک پونٛسہٕ۔ کَتھ چھَس یِوان سمجھ؟ ییٚلہِ وۄنۍ تنخواہ روٚٹُن، دَپان چھَس زنان، لگیو وۄنۍ دِتھ بنیان تہٕ فرٛج، مۄہنیو ووٚتھ بۄن پہن۔ دَپان چھُس، اگر چلی بیٚیہِ اَن تٔمِس سِویٖٹی، اکشرا سوٗٹ ہووُس بیٚیہِ بۄن پہن۔ دَپان چھُس، اگر چلی بیٚیہِ اَن تہٕ مےٚ سۄنہٕ سُنٛد دوٗر، توٚتام آو گرٕ کِس خاندارَس گوٗر۔ اگر ہوٗن کرِ ٹاو، نوے عناصر چھِ پٮ۪وان۔ مگر ییٚلہِ زنان چھِ کران آلو تہٕ سارے عناصر چھِ پٮ۪وان ؤسۍ۔ مُجرٲیی چھُ وۄنۍ دِوان۔ پننٮ۪ن حقہِ خۄدایَن کٔرِو، بوٗزتھا، یِمن کٔرِو قدر، خۄدا وٕچھِ کٔرِم کَرِ بہٕ قدر۔ صرف چھِو کران ییٚلہِ فتنہٕ آسِو بناوُن، ییٚلہِ نہ وۄنۍ روب آسہِ خاندار نہ، مُلٲزِم ییٚلہِ نہ گرِ آو دفتر پٮ۪ٹھ، وۄنۍ آو خاوند۔ سُہ چھُ وۄنۍ گرٕ کُن اَژان۔ سُہ چھُ دَپان، وۄنۍ واتہٕ بہٕ گرٕ، واتہٕ، سُہ چھُ وَتے کران۔ اما ییٚلہِ دروازس پٮ۪ٹھ ووت، تٔمِس چھِ سٲری لٔکیٖر مُنکر ڈلان۔ توٚتام چھِ آسان کران گرِ خاندار شُرٮ۪ن سۭتۍ۔ تہٕ لگے وٕنہِ تۄہہِ پاپہٕ چھُ اوٗرۍ۔ ییٚلہِ پاپہٕ آو تہٕ وۄنۍ کیٛاہ بنوو ڈیکس یِہوٚے پتہٕ چھِ۔ وۄنۍ چھُس خاندار۔ کیٛاہ خٲرٕے چھا؟ یَتھ گٔیَم 35 ؤری تہِ کیٛاہ گوٚو؟ گرٕ کِس خاندارَس چھَنہٕ مُجرٲیی، what is problem? یِہوٚے دٮ۪ل چھُم لٲگِتھ یہِ۔ یہِ نا کٲشِر پٲٹھۍ، یہِ چھُنہٕ لوگمُت اَمے دۄہ۔ اَتھ چھُنہ پرٛون پَتہٕ یِہوٚے دٮ۪ل۔ پَتہٕ دِژٕن کیٛاہ کورٮ۪ن نہ زیٖر۔ تۄہہِ کوٚت چھُو ملالہٕ گژھان؟ أمۍ بوز گوٚمُت وُتُر تہِ ووٚن کھالنٲیِو ہُم تہِ۔ دِژٕن شُرٮ۪ن تہِ زیٖر۔ بہٕ چھُس دَپان خاوند ہَتاے وۄنۍ چھُ معٲفی۔ وۄنۍ چَمہٕ ہا چاے پیٛالہٕ۔ آے مےٚ کھیٚیہِ تہِ دَپہِ تُہۍ چَلٕنۍ۔ کَتھ چھا سمجھ یِوان؟ اہن حظ۔ زبردست پٲٹھۍ۔ حضرت، بہٕ گوس اَکہِ دۄہ نٮ۪بر۔ تُہۍ مہ دٔپِو، خۄدا رٔچھِن، مُسِل وُسِل ما گوٚو؟ اَسہِ سمکھیو انگریز۔ انگریزن کوٚر آلو، دوٚپُن، "You come here." مےٚ دوٚپُس، "یِم گٔے چنگڑ ہیر۔" دوٚپُن، "کام کرے گا؟" مےٚ دوٚپُس، "بہٕ أتھۍ پٮ۪ٹھ گرِکیو دفع کرے گا۔" مےٚ دوٚپُس، "کیا مہربٲنی کرے گا، کیا نوکری دے گا؟" دوٚپُن، "کرے گا؟" مےٚ دوٚپُس، "مہربٲنی کرے گا۔" دوٚپُن، "ژےٚ چھے نِنۍ چاے مجمس منٛز انگریزن، تِم دِنَے ژےٚ انعام۔" ییٚلہِ مےٚ چایہِ مجمہٕ تُل، مےٚ واتنوو انگریزس نِش۔ انگریزن کوٚر thank you, مےٚ دوٚپُس، "دارِ کِنۍ پھینکو۔" مےٚ مۄکلو مسلہٕ۔ ہوٹلہٕ وٲلۍ ووٚن، دوٚپُن، "بیٚیہِ جمعہ آسہِ نہٕ ہوٹلٕے کُنہِ۔ 700 مُبارک۔" اَکہِ دۄہ گوس بہٕ شہر، اما گاڑِ منٛز چھِ انگریز بھائی کوینٹل تارٕ۔ یہِ چھُ دوٚپ سیٹلس پٮ۪ٹھ کُنی زٔنۍ۔ أمِس چھُنہٕ وَنان کٕہٕنۍ، اُکنُے کھَس۔ اما حسن مسکیٖن آو۔ وۄنۍ کِتھ پٲٹھۍ دَپَس بہٕ انگریزی پٲٹھۍ اُکنُے کھَس؟ مےٚ روٚٹ پَتھ أمِس کُن۔ مےٚ دوٚپُس، "دِس is اُکنُے کھَس۔" بہٕ گوس بِہِتھ۔ أمۍ دوٚپ، "What do you live?" مےٚ دوٚپُس، "بَنُن مۄکلو تہٕ وۄنۍ چھُ ہیٚرِ لِوُن۔" حضرت، بیٚیہِ یِمو پننِسٕے موضوعس پٮ۪ٹھ، أسۍ چھِ مُجاز۔ یُس سون یہِ ڈی سی صٲب کوٚر، ڈی سی صٲبَس کٔر آلو۔ بہٕ وَنہٕ پَتہٕ، اوہو، السلام علیکم۔ حضرت، مۄہنی کٔرِن اَکہِ سایڈٕ، مےٚ چھُ یِمَے، مےٚ چھُ اَکھ چیٖز، کیٛاہ؟ حضرت، اللہ تعالیٰ تھٲینو وارٕ وٲتِتھ، میانہِ خۄدا یہِ باغ پھٔلراو یَتھ جماعتس سان۔ بہٕ وَنہٕ بٲتھا اکھ، تہٕ پتہٕ وَنہِ وۄستہٕ بیٛاکھ۔